مےٚ کیٛاہ پَے ٲس ژَلَکھ ترٛٲوِتھ اِشارَس منٛز جِگر پارو ؤسِتھ پٮ۪کھ تازٕ تھرِ ہُنٛد کُل بہارَس منٛز جِگر پارو وَتَن وٲژھَن وٕچھان روزَے اگر چشمَن تہِ سورِم گاش روزَے وٕنۍ دِوان قبرَن مزارَس منٛز جِگر پارو بہٕ ٲسٕس نامگان ذاتَس صُبحو شامَن ژےٚ ہُرِنَے آے مےٚ کیٛاہ پَے بَر گژھکھ گَردے غُبارَس منٛز جِگر پارو بہٕ ٲسٕس زوٗنہِ سۭتۍ تشبیہ دِوان پانَس وٕچھِتھ ژے کُن یہِ کٔمۍ نیوٗنَم قرار تھپھ دِتھ قرارَس منٛز جِگر پارو بہٕ روزَے دارِ پٮ۪ٹھ نظرے ژٕ یِکھ نا شامہٕ ژھایَن منٛز روزَے بَڑِ دِوان آلو عمارَس منٛز جِگر پارو شَبَس منٛز حق نوازَن لیٚچھ یہِ أنٛدرِم دَگ ژٕ تِتھ جامَے وَدان پرٛٮ۪تھ موج دِوان آلو چھِ غارَس منٛز جِگر پارو دٔبزِس دٔبزِس ییٚتہِ کرٛٲلۍ وۄتھان چھِ زخمَن اَز ییٚتہِ زخم زخم نوسوٗر بٔنِتھ ییٚتہِ پَچھوار چھِ کَرنَے اَرمانَن ییٚتہِ خواب چھِ کۭتیٛاہ شانٛد پھِرِتھ ییٚتہِ لٲنِس تہٕ عزلَس بٕتھِ لاگَے ییٚتہِ تقدیٖر کھنہٕ منٛز ہٮ۪نہٕ آمُت دٔبزِس ییٚتہِ ژونٛگ دَزان چھُنہٕ پہرٮ۪ن منٛز ییٚتہِ پیشنَس مَدِنٮ۪ن شام گژھان ییٚتہِ کَزٲلۍ أچھَن دَدراے اوٚشَس ییٚتہِ مٔنٛزۍ کُلٮ۪ن باپار کوٚرُکھ ییٚتہِ ماجٮ۪ن پھرِ تَل خبر نِیِکھ منٛزٕ قبرِس تانَن دَفنٲوِکھ ییٚتہِ خاکَس تہٕ خوٗنَس کُنی مِلوَن ییٚتہِ رَتہٕ بوے یِوان چھِ دٔریاوَن دٔبزِس ییٚتہِ شِرۍ یہِ چھُ بے بَس سَرِ صُبحٲے ییٚتہِ روتُل زاگان اَنہِ گَٹھ ہٮ۪تھ ییٚتہِ طواف کٔرۍ کٔرۍ ظُلُم شولان ییٚتہِ عذاب رٔٹۍ رٔٹۍ اَدٕ لَرزان ییٚتہِ زال چھُ ؤہرِتھ نفرٕ ژھُن ییٚتہِ لول چھُ ژامُت گارَس کُن دٔبزِس ییٚتہِ شرمو حیا نایاب سپُد ییٚتہِ بۄگُز دِلَن منٛز زوٚوروُکھ ییٚتہِ دہشت وۄچھَس منٛز نوٚوروُکھ ییٚتہِ ناش تہٕ نِنٛدرِ کھو عاشق ییٚتہِ پرٛٮ۪تھ رات قیامت